ژٕ شیعہ ہن اوٚڑُے مانان۔ ژٕ چھُکھ دپان پیٖر چھُے مےٚ محمد رسول، یہِ حض یہِ شیخ عبدالقادر جیلانی، مگر امام چھُے نہٕ مےٚ ابو عبدالقادر جیلانی کینٛہہ۔ بہٕ چھُسن مانان وقتُک امام تہِ عبدالقادر جیلانی، پیرانہِ پیر تہِ مانان عبدالقادر جیلانی رحمت اللہ علیہ۔ عبدالقادر جیلانی رحمت اللہ علیہ نبی کے بعد، صحابہ کے بعد، تابعیوں کے بعد، تبع تابعیوں کے بعد میرا پیر بھی ہے اور میرا امام بھی ہے، الحمدللہ۔ ہاں، یتن تہِ کتابن منٛز تحقیق کے اعتبار مسلہٕ سُہ تِمو بیان کوٚرمُت آسہِ، یُس نہٕ تحقیق تلہٕ نیرِ، تمہِ پتہٕ تہِ چھُسن بہٕ عٲلم مانان شیخ عبدالقادر جیلانی پننہِ کلُک تاج رحمت اللہ علیہ۔ دوٚپُن، افلم شموس الاولون وسیدنا ابدا علی افق الاولیٰ لا تغرب۔ مگر کباب کھٮ۪مہٕ نہٕ بہٕ أمۍ سٕنٛدِس ناوس پٮ۪ٹھ۔ نہ، نہ، سۄ بے ادبی کرٕ نہٕ بہٕ۔ شیخ آسہِ فاقے، شیخ نور الدین کھیٚیہِ یِہنٛدِ ززُر، مولوی صٲب کھیٚیہِ تٔمۍ سٕنٛدِس ناوس پٮ۪ٹھ گۄشتاب۔ یہِ گوٚو استحصال، یہِ گوٚو استحصال، یہِ گوٚو ؤلین سۭتۍ استحصال، رحمت اللہ علیہ۔ اللهم أعز الإسلام والمسلمين وذلل الظلم والظالمين. اللهم انصر المسلمين في كل مكان. اللهم إنا مريضا فاشفنا. اللهم يا حليم يا كريم اشفنا. اللهم يا شافي الأمراض. اللهم يا حلال المشكلات. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمین یا رب العالمین۔ تمام قسمٕکۍ تعریف، حمد و تعریف، حمد و ثنا، شکر و سپاس، بزرگی تہٕ برتری، خالق حقیقی، مالک ارض و سما، مشرق و مغرب، یہِ انسان وٕچھِتھ چھُ ہٮ۪کان تہِ تہِ، یہِ نہٕ وٕچھِتھ چھُ ہٮ۪کان تہِ تہِ، آسمانن ہیوٚر، زمیٖنن تل، ذرٕ ذراتس پٮ۪ٹھ اللہ تعالیٰ حکوٗمت چلاون وول، عدلہٕ سان، ڈسپلنہٕ سان۔ درود و سلام، درود و رحمت ٲسِن ان گِنت تہٕ بے شمار حضرت سید الاولین والآخرین جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ تہٕ رحمت خاص ٲسِن حضرات صحابۃ الکبارن رضوان اللہ تعالیٰ علیہم اجمعینن، یِمو بین و ان تہِ سورُے اُمتس تانی واتنوو۔ یہِ چاہے خلوتس اندر، جلوتس اندر، اجتماعیتس اندر، انفرادی زندگی، یہِ سورُے واتنوو امانت دٲری سان۔ عمل تہِ کٔر اتھ پٮ۪ٹھ صحابو، امہِ پتہٕ واتنووُکھ تقریری طور تہِ اُمتس تام۔ کُنہِ نَیہِ چیٖزٕچ ضروٗرت چھَنہٕ اسلامس۔ نعوذ باللہ، أسۍ کیٛاہ کرو سُہ عمل؟ أسۍ کیٛاہ ہُرراوو عملی میدانس اندر کانٛہہ چیٖز محبت کِس ناوس پٮ۪ٹھ، جذبہٕ کِس ناوس پٮ۪ٹھ؟ صحابہ جیسی مثال قیامت کے صبح تک کوئی دے ہی نہیں سکتا، قائم کر ہی نہیں سکتا۔ صحابو کٔر مکمل عمل اتھ اسلامس پٮ۪ٹھ۔ کتٮ۪ن ٲس کرٕنۍ شبِ بیدٲری؟ صحابہ نے کیا۔ کتٮ۪ن کوتاہ تعداد اوس عملہِ ہُنٛد؟ صحابہ نے ثابت کر دیا۔ اور یہِ نہٕ صحابن نِش ثٲبت آسہِ، اوے چھِ أسۍ ونان، بدعت چھِ تتھ چیٖزس ونان، یہِ نہٕ سنت علاوٕ حضرات صحابت الکبارن نِش ثٲبت آسہِ۔ سُہ شب آسہِ، سۄ نماز آسہِ، سۄ عیٖد آسہِ، یۄس نہٕ صحابن نِش ثٲبت آسہِ، اس کو بدعت سے تعبیر کیا جاتا ہے۔ یہ نئی چیز ہے۔ اللہ تعالیٰ سوزِن یِمن صحابن پنٕنۍ خاص رحمت۔ سلسلے بیانس اندر آو عرض کرنہٕ، سیرت چھِ أسۍ تیٚلہِ پران یا باوان یا ہاوان، تاکہ أسۍ بنو اتباع کرن وٲلۍ، فرمان بردار۔ سیرت بیان کرنُک چھُ یی مدعا آسان، أسۍ بنو اتباع کرن وٲلۍ حضرت رسول اکرمن ہٕنٛدۍ صلی اللہ علیہ وسلمن ہٕنٛدۍ۔ أسۍ کرو کوٗشش پننہِ زندگی منٛز عملی طور دِمو یہِ ثٲبت کٔرِتھ، یہِ سیرت۔ امی حوالہٕ اوسُس بہٕ عرض کران، راوی حدیث چھُ عبدالرحمان، یہِ کران پننِس مٲلِس حضرت کعب ابن مالکس نِش بیان۔ عبدالرحمان تابعی ہے، کعب بن مالک صحابی ہے۔ تابعی اس کو کہا جاتا ہے یُس ایمان کِس حالتس منٛز صحابہٕ سٕنٛز زیارت کرِ یا کرِ تِمن سۭتۍ ملاقات۔ یِمے فرماوان، حدیث مبارک پرن بنایہِ، ان ام مبشر قالت للنبی فی مرضه الذی مات فیه۔ یِم چھِ الفاظ۔ حدیث مبارک ابو داؤدُک، 4513 نمبر چھُ حدیثُک۔ راوی حدیث کرن بیان، دپان ام مبشر آیہِ رضی اللہ تعالیٰ عنہا، یہِ ٲس زید بن حارثہ سٕنٛز گرٕ واجِنۍ رضی اللہ تعالیٰ عنہ۔ زید بن حارثہ سُنٛد چھُو تۄہہِ پَیی، مےٚ چھَنہٕ وَننٕچ ضوٚرَتھ۔ یہ وہ واحد صحابی ہے لاکھوں صحابہ میں، یِہُنٛد سیٚدِ سیوٚد ناو ہیوٚت قرآنِ مجیدس منٛز، سورہ احزابس منٛز رب العالمینن۔ الغرض قرآنس منٛز ہیوٚت حضرت زید سُنٛد ناو سیوٚد رب العالمینن۔ باقی صحابہ بھی کسی سے کم نہیں ہے۔ 21 جاین کوٚر قرآنِ مجیدن ابا بکر صدیق سُنٛد تذکرہ خاص طریقس منٛز۔ 21 جاین قرآنِ مجید ابا بکر صدیق سُنٛد تذکرہ کران۔ 21 جاین۔ راوی فرماوان، یِہے خاتوٗن آیہِ خبرِ عیادت کرنہِ، خبر گیری کرنہِ، تتھ مرضہٕ کِس موقعس پٮ۪ٹھ، یتھ مرضس منٛز وفات گٔے محمد رسول اللہ۔ آز چھِ واریاہ مُسلمان چھِنہٕ وفاتٕے مانان۔ یِم چھِنہٕ مانٲنی۔ یا حیات النبی حیات چھِو نا۔ حیات النبی گٔے نبی کی زندگی۔ اگر یہِ انسانس لیٹرین اژنہٕ وِزِ تہِ گٔے جُدا، مسجد اژنہٕ وِزِ تہِ گٔے جُدا، اگر مرا تو مرا غیر منہج پر۔ حیات النبی گوٚو کھووُر کھۄر ژان لیٹرینہِ اندر، دٔچھُن کھۄر ژان مسجدِ اندر۔ یہِ گوٚو حیات النبی۔ مےٚ کٔرۍزیو معاف۔ حیات النبی ہم نے کسی اور چیز کا نام رکھا ہے۔ یِم فرمان فی مرضه الذی مات فیه۔ تٔتھۍ مرضس منٛز آیہِ خبرِ، تٔتھۍ تکلیفس منٛز آیہِ خبرِ رسول کریمن۔ صلی اللہ علیہ وسلم، مات فیہ، یتھ مرضس منٛز وفات گٔے حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ کعب بن مالک ونان، قاری قرآن۔ یہِ چھُ عظیٖم صحابی دپان، ما یتہم بک یا رسول اللہ۔ أمۍ خاتوٗنہِ کوٚر آلو، کیٛاہ حض گُمان چھُو تُہۍ کران، اے پیغمبر خدا صلی اللہ علیہ وسلم؟ فإنی لأتهم بابنی شیئا إلا الشاة المسمومة التي أكل معك بخیبر۔ کیٛاہ حض گُمان چھُو تُہۍ کران یا رسول اللہ صلی اللہ علیہ وسلم؟ کیٛاہ گُمان چھُو تُہۍ کران؟ مےٚ حض چھُ باسان، میون نیٚچُو، ییٚمہِ خیبر کِس موقعس پٮ۪ٹھ زہر آلودہ ژھاوجہِ ہُنٛد ماز تناول کریاو تۄہہِ سۭتۍ خیبر کِس موقعس پٮ۪ٹھ، یا رسول اللہ۔ دٔپِتھ گوٚو، میون نیٚچُو حض گٔیاو شہیٖد۔ مگر مےٚ ؤنِو، تُہۍ کیٛاہ چھِو محسوٗس کران؟ کیٛازِ تۄہہِ اوسوٕ اکھ لُقمہٕ وولمُت حلقانہِ مُبارک بۄن۔ وقال النبی وانا لأتهم بنفسی إلا ذلك فهذا أوان قطع أبحري۔ سہل کتھ چھا؟ پیغمبر کریم صلی اللہ علیہ وسلمو فرمووُس، اے خبرِ یِنہٕ واجِنۍ خاتوٗن، مےٚ تتھ زہرس متعلق سوال کرن واجِنۍ خاتوٗن، مےٚ تہِ چھُ پننِس پانس متعلق گُمان، تمہِ زہرٕچ شدت چھےٚ وٕنکٮ۪س حلقانہِ مبارکس پٮ۪ٹھ محسوٗس گژھان۔ یہِ حلقانہِ مبارک چھُ زن تہٕ کُس تانۍ چیٖزا ژٹان حضرت رسول کریمس صلی اللہ علیہ وسلمس۔ فرموس، مےٚ تہِ چھُ حلقانہِ مبارکس پٮ۪ٹھ تمہِ زہرٕچ شدت محسوٗس گژھان۔ دٔپِتھ گوٚو، اکہِ انداز اوس حوصلہٕ تہِ، حوصلہٕ دِوان أمِس خاتوٗنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ گوٚوُے نیٚچُو شہیٖد، نبی سٕنٛدِس حلقانہِ مبارکس چھُ شاہ رگہِ تکلیف واتناوان وٕنکٮ۪س خیبر کِس تٔمِس خاتوٗنہِ ہُنٛد دیُتمُت زہر۔ کینٛہہ علماء چھِ لیکھان، یِہوٚے زہرٕے ہسا بنیو سبب شہادتُک درجہٕ تہِ ہسا میوٗل محمد رسول اللہ صلی اللہ علیہ وسلمس۔ مگر یوٗتاہ شدتُک تکلیف واتنہٕ پتہٕ تہِ اکہِ وقتہٕ أمِس خاتوٗنہِ آزاد کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ سیٖرت أسۍ چھِ باوان، پتہٕ چھِ أسۍ وٕچھان حال۔ بارہمولاہس منٛز راتھ نہٕ کہِ اوترے پٔتمِس ہفتس منٛز دپان اکھ بُزرگ خاتوٗن آیہِ بے دردی سان قتل کرنہٕ، نٔر تہِ ٲس ژٔٹِتھ، نٮ۪صفہٕ کلہٕ تہِ اوس ژٔٹِتھ۔ کتیٛاہ واقعہ ونو ییٚتٮ۪ن؟ تۄہہِ یپٲرۍ ہمسایہِ گامس اندر سویبُک، بہٕ اوسُس تمہِ ساتہٕ فارنس منٛز، ییٚلہِ مےٚ سُہ مسلہٕ بوٗز۔ مارن وٲلۍ ٲسۍ کٹرٕ سۭتۍ لۄکٕٹۍ لۄکٕٹۍ ٹُکرٕ کٔرمٕتۍ أمِس خاتوٗنہِ۔ أمِس برونٛٹھ کنہِ یہِ سیٖرت باوتھ کرٕنۍ، یہِ سیٖرت باوٕنۍ۔ نبیو کوٚر زہر دِنہٕ واجنہِ خاتوٗنہِ تہِ معاف۔ یُس سبب بنیو شہادتُک، تٔمِس تہِ معاف۔ ییٚمۍ تکلیف دیُت، تٔمِس تہِ معاف۔ ییٚمۍ پیشاب چھوٚک پھمبس ؤلِتھ، تس تہِ معاف۔ ییٚمۍ حلقانہِ مبارکس ژادر ترٲو، تس تہِ معاف۔ ییٚمۍ کٔنڈۍ وترٲے وتن، تٔمِس تہِ معاف۔ ییٚمۍ مُلک بدوش کوٚر پننہِ شہرٕ منٛز نیرنہٕ خٲطرٕ، ہجرتُک سبب بنیو، تِمن تہِ کوٚر معاف حضرت رسول کریمو صلی اللہ علیہ وسلم۔ بُزرگ خاتوٗنہِ بے دردی سان قتل کرن والہِ، اگرچہِ پردٕ وقتی طور ؤتھی نہٕ تھوٚد، مگر عرشہِ وٲلِس خۄدایس چھُنا پتہ اے انسان، یوٗتاہ گوکھا درندٕ صفت، یوٗتاہ گیا ژےٚ ضمیٖر مردٕ، ژےٚ آوٕے نہٕ اکھ انسان مارنہٕ وِزِ، بیٚیہِ تہٕ ییٚلہِ آسہِ خاتوٗن ہنٛگہٕ تہٕ منٛگہٕ مارنہٕ وِزِ آوٕے نہ انصاف۔ ژٕ اوسُکھ نبی سُنٛد اُمتی صلی اللہ علیہ وسلم، یعنی رسول خدا بے مثال، اللہ اللہ۔ یہِ چھُنہٕ لُکھ چمکاونہٕ خٲطرٕ یوت پرُن، نہ نہ نہ، یہِ چھُ گۄڈٕ انفرٲدی پانہٕ اپناوُن۔ یہِ چھُ گۄڈٕ انفرٲدی پانہٕ اپناوُن۔ یعنی حسینہ سُہ چھُم پُر جمال، اللہ اللہ۔ سُہ گُل رو معطر، سُہ چھُم مُشکِ اذفر۔ یہِ اوس قدرتی طور بدنہِ مُبارکس تیٖتیٛاہ مُشکِ اذفر یِوان، واریاہس ٹایمس اوس تتھ وتہِ مُشُک روزان۔ یپٲرۍ تشریف نِیَن محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعض دفعہ دِتُکھ اَڑٮ۪ن پننہِ دستہِ مُبارکہٕ سۭتۍ، مگر أڑۍ صحابہٕ صٲب یا صحابیات آسہٕ بحالتِ آرام یہِ حرکت تہٕ یہِ کٲم کران۔ تِم ٲسۍ تُلان بدنہِ مُبارکہٕ پٮ۪ٹھ عرقہٕ رژھِ ہنا، پتہٕ ٲسۍ رلاوان کوینٹل واد عطرِ سۭتۍ۔ سُہ عطر تہِ اوس تمہِ مُشکہٕ سۭتۍ نپہٕ نپہٕ کران۔ یُس یِتھِس نبی سُنٛد اُمتی آسہِ صلی اللہ علیہ وسلم، سُہ دپہِ ہا محبت کِس ناوس پٮ۪ٹھ، بہٕ ہُراوے عبادتس، یہِ چھُے مےٚ عشق، مےٚ چھُے نہٕ عشق دِوان قرار، یہِ چھُے مےٚ حُبِ نبوی، یہِ چھُے نہٕ مےٚ دِوان قرار۔ مگر اضافہٕ چھُ کران، دیٖنس چھُ ہُراوان۔ گُلابا سُہ چھُم لا زوال، اللہ اللہ۔ سُہ چھُم نوٗرِ انور، سُہ چھُم شاہِ خاور۔ نبی سٕنٛدۍ تعریف چھِ عبادت، یہِ چھُ ایمان۔ یِہوٚے، یعنی مےٚ سُے چھُم عیٖد ہُنٛد ہلال، اللہ اللہ۔ دپُس، مےٚ چھم بے قرٲری، مےٚ چھم انتظٲری۔ مگر نبیَس نہٕ آلو، خدایس۔ یِم ناودس یِم زٕ لال، اللہ اللہ۔ اوے کرن راوی بیان، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان، دپن، قیل یا رسول اللہ ادع علی المشرکین۔ ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ، دپن، سٲیِل آو، أمی سٲیِلن کوٚر سوال، أمی شخصن کوٚر سوال۔ آو اکھ شخصا، أمی کوٚر سوال، دوٚپُن، ادع علی المشرکین، تَلہٕ حض یِمن مُشرِکن کٔرۍتو بد دعا۔ اے ٹاٹھہِ پیغمبر صلی اللہ علیہ وسلم، قیل یا رسول اللہ صلی اللہ علیہ وسلم، ادع علی المشرکین، تَلہٕ حض یِمن مُشرِکن کٔرۍتو بد دعا۔ کیٛازِ صحابن ٲس نا حالات سۄے۔ صحابہٕ ٲسۍ پاونہٕ یِوان تژن ژٕنٮ۪ن پٮ۪ٹھ، یوٚتام نہٕ ژٕنہِ ٹھنڈٕ گژھِ ہے تِہنٛدِ جسمہٕ کہِ چربہٕ سۭتۍ۔ ییٚتہِ چھُ مولوی صٲب دپان، جنتس منٛز آسن حوٗرٕ، حوٗرن ہٕنٛزن أڈجن ہٕنٛز سۄ وۄژھ تہِ آسہِ یِوان اَتھِ۔ مگر ییٚلہِ یہِ تقریٖر چھُ مۄکلاوان پٔرِتھ، اَمہِ پتہٕ چھُ بدعتٕچ وَتھ ہاوان، مگر جنتٕچ چھُکھ لالٕچ دِوان۔ جنت نہٕ کُنی، زٔمیٖن نہٕ کُنی، پٔزۍ پٲٹھۍ یی چھُ پوٚز، زٔمیٖن نہٕ کُنے۔ دپان چھُ لُکن، ؤیِو سا اتھ زٔمیٖنس لُکہٕ ہٕنٛدِس کُلۍ۔ ادع علی المشرکین، تَلہٕ حض مُشرِکن کٔرۍتو بد دعا۔ یہِ چھُ اکھ حدیث مبارک۔ امام بخارین اوٚن بیٛاکھ حدیث مبارک، عن خباب بن الأرت قال شكونا إلى رسول الله وهو متوسد بردة له في ظل الكعبة۔ خباب بن ارت کرن بیان، دپان، أسۍ گٔے رسول اکرمن نِش۔ صلی اللہ علیہ وسلم نِش یِہے شکایت ہٮ۪تھ، کینژھا کرناوہو یتھ شدتس نرمی در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی فرماوان، وهو متوسد بردة له في ظل الكعبة۔ امہِ ساتہٕ ٲسۍ کعبہٕ کِس صحنس، کعبہٕ کِس صحنِ پاکس منٛز أکِس سایہِ سایڈٕ آرام فرمٲیِتھ، ڈوٚکھ دِتھ محمد رسول اللہ صلی اللہ علیہ وسلم، ڈوٚکھ دِتھ ٲسۍ خانہ کعبہٕ کِس صحنس منٛز آرام ترٲیِتھ، یعنی شانہ مبارک پتھ کُن ترٲیِتھ پیغمبر اکرم۔ قلنا له ألا تستنصر لنا، ألا تدعو الله لنا۔ یہِ اوس سُہ دور، یتھ دورس منٛز صحابیس اوس وننہٕ یِوان، پھٲسۍ ہسا چھِ تیار، ژٕ کر انکار محمد رسول اللہس صلی اللہ علیہ وسلمس، ژےٚ دِمو أسۍ زندگی۔ اکہِ اندٕ چھُ موت، بیٚکہِ اندٕ چھےٚ یہِ حیٲتی، مگر شرط چھُ انکارِ اسلام۔ یہ وہی دن تھے، یہ وہی دور تھا۔ راوی کرن بیان، حضرت خباب ابن ارت فرماوان، ییٚلہِ أسۍ اتٮ۪ن وٲتۍ، خانہ کعبہٕ کِس صحنس اندر سایس کُن ٲسۍ آرام فرمٲیِتھ، أسۍ گٔے عرض کران، ألا تستنصر لنا، ألا تدعو الله لنا۔ اے سانٮ۪ن چشمن ہٕنٛدِ شہجار، اے خداے سٕنٛدِ پیغمبر صلی اللہ علیہ وسلم، تُہۍ کیازِ چھِو نہٕ سانہِ خٲطرٕ مدد طلب کران؟ یعنی دٔپِتھ گوٚو، تُہۍ کٔرِو دعا، یِم کٲفِر یا ایذا دِنہٕ وٲلۍ، یِمن کرِ نیست نابود حضرت رب العالمین۔ أسۍ حض آے تنگ وۄنۍ، اَسہِ حض ایذا دِوان، اَسہِ چھِ تکلیف دِوان، اَسہِ نہ حض چھُنہٕ یہِ برداشت گژھان۔ پنُن اوس اَسہِ برداشت گژھان، مگر یُس تۄہہِ ایذا یِمن چھُ واتناونہٕ، أسۍ چھِنہٕ ہٮ۪کان برداشت کٔرِتھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ راوی فرماوان، ہنا گٔے سیوٚد کھڑا محمد رسول اللہ صلی اللہ علیہ وسلم۔ قال كان رجل في من قبلكم يحفر له في الأرض فيجعل فيه۔ اے مےٚ سوال کرن والیو، ایمان انن والیو، توحید مانن تہٕ زانن والیو، امیُک اقرار کرن والیو، نبی علیہ السلامن پتہٕ پتہٕ پٔکِتھ یِہنٛز اتباع کرن والیو۔ تۄہہِ چھوا پتہ، یِم تۄہہِ برونٛہہ آے، یِم تۄہہِ برونٛہہ آے، امہِ پتہٕ اوٚنُکھ وقتہٕ کِس پیغمبرس ایمان، بیٚیہِ اوٚنُکھ اللہ تعالیٰ ہس ایمان۔ تِہنٛدِ خٲطرٕ ٲسۍ سرٛنہِ دۄب کھننہٕ یِوان، کھڈٕ کھننہٕ یِوان۔ فیجاء بالمنشار فیوضع علی رأسہ فیشق باثنتین۔ امہِ پتہٕ ٲسۍ یِم ایمان وٲلۍ دۄبس یِوان ترٛاونہٕ۔ امہِ پتہٕ ٲسۍ ایمان وٲلۍ یِوان دۄبس ترٛاونہٕ۔ دۄبس ترٛاونہٕ پتہٕ سیوٚد اوس یِوان سرِ مبارکن پٮ۪ٹھ ٲر لاگنہٕ۔ یِم ٲسۍ دۄن دۄن حصن منٛز یِوان کرنہٕ تقسیٖم۔ یِمن اوس صرف خطا ایمان، یِمن اوس صرف قصوٗر ایمان، یِمن اوس صرف قصوٗر، یِم ٲسۍ لا الہ الا اللہ پرن وٲلۍ۔ مگر تِمن اوس اکُے مقابلہٕ۔ عصرِ حاضرس منٛز چھِ دہہِ رنگہِ مقابلہٕ۔ تِم ٲسۍ پتٕلۍ پرست، آز چھِ قبر پرست۔ تِم ٲسۍ پتٕلۍ پرست، آز چھِ شجر پرست۔ تِم ٲسۍ پتٕلۍ پرست، آز چھِ شخص پرست۔ تِم ٲسۍ پتٕلۍ پرست، آز چھِ نفس پرست۔ تِم ٲسۍ پتٕلۍ پرست، آز چھِ وطن پرست۔ تِم ٲسۍ پتٕلۍ پرست، آز چھِ نفس پرست۔ تِم ٲسۍ پتٕلۍ پرست، آز چھِ خواہش پرست۔ تِمو کھۄتہٕ زیادٕ چھُے مقابلہٕ ژےٚ عصرِ حاضر کہِ نوجوان۔ آپ کی ضرورت ہے دین کو کھڑے ہونے کی۔ ییٚتہِ پتٕلۍ پرستی انکار، تتہِ چھُ اَسہِ کرُن قبر پرستی تہِ انکار۔ اَسہِ چھُ تِہنٛدِ کھۄتہٕ زیادٕ مقابلہٕ۔ مےٚ باسان، اَسہِ چھُ تِہنٛدِ خٲطرٕ زیادٕ مُقابلہٕ۔ تۄہہِ چھَو حض خبر، تنگ یِنہٕ والیو، تکلیف ونن والیو، دعا کرنُک درخواست کرن والیو، وما يصده ذلك عن دينه۔ تِمن آیہِ زۭز حصہٕ کرنہٕ جسمس، مگر دین نہیں چھوڑا انہوں نے۔ دین ترٛوو نہٕ تِمو۔ دین دٔپِتھ گوٚو قرآن و سنت، اسوہ صحابہ۔ دین ترٛوو نہٕ تِمو کینٛہہ۔ تِمو دِژ نہٕ اَپُز گوٲہی۔ تِمو کوٚر برداشت زٕ حصہٕ گژھٕنۍ زِندَے پانس، مگر اَپُز گوٲہی دِنہٕ خٲطرٕ گٔے نہٕ تیار۔ میون کیٛاہ حال چھُ؟ تِمو ترٛوو نہٕ دیٖن زٕ حصہٕ گژھنہٕ پتہٕ تہِ۔ ژٕ تہٕ بہٕ چھِ معموٗلی مسلس پٮ۪ٹھ لُکن ہٕنٛدِس حقس تھپھ دِتھ ہۄردٕ حصے مُلہٕ گُنے کھٮ۪وان۔ بیٚیہِ چھِ أسۍ سیٖرت ونان تہِ، میانہِ کھۄتہٕ زیادٕ تُہۍ پرن وٲلۍ تہِ۔ بہٕ کتہِ چھُس واز پران؟ کوٚرُس کھڑا ییٚتہِ اللہ تعالیٰ ہن پنُن اصلاح کرنہٕ خٲطرٕ۔ رۄب بدلٲیِن میٲنۍ حالت۔ وما يصده ذلك عن دينه ويمشط بأمشاط الحديد۔ اے ایمان انن والہِ، یِمو ژےٚ برونٛٹھ اوٚن ایمان، تِمن آیہِ شستری کنگٕے، شستری کنگٕے، شستری کنگٕے آیہِ تِمن مازس منٛز أڈجن تام والنہٕ، ما دون لحمه من عظم أو عصب۔ امہِ پتہٕ آو چھِلنہٕ تِمن ماز۔ تِمن آو ماز والنہٕ شستریو کنگویو سۭتۍ چھٔلِتھ، مگر ایمان کا انہوں نے سودا نہیں کیا۔ ژٕ کتھ چھُکھ حوٗرن ہُنٛد تذکرٕ کران؟ جنتہٕ کٮ۪ن دچھ پھلٮ۪ن ہُنٛد تذکرٕ کران۔ دچھ پھوٚل آسہِ بجہِ دۄدالہِ یوت، کیل آسہِ بٔڑِس پھرٛسس یٲژ۔ سُہ ہا گوٚو یِمن ایمان والٮ۪ن۔ ژےٚ تہِ کٔرتنَے نصیٖب، سانٮ۪ن ستن پیٖرن تہِ کٔرتن جنت نصیٖب رب العالمین، اسہِ تہِ کٔرتن مغفرت پروردگار۔ والله يتممن هذا الأمر حتى يسير الراكب من صنعاء إلى حضرموت۔ اے ظلم و تشددُک شکار گژھن والہِ صحابہ، سوال کرن والہِ، مشرکینن متعلق بد دعا کرنُک درخواست کرن والہِ، ایذا دِنہٕ والٮ۪ن متعلق بد دعا کرنُک درخواست کرن والہِ، یِمن یہِ کرنہٕ آو، تِم گٔے نہٕ دیٖن ترٲیِتھ کینٛہہ، تِمو ترٛوو نہٕ دیٖن، تِمو ژھُن نہٕ دیٖن ترٲیِتھ، تِم گٔے نہٕ متنفر، تِم گٔے نہٕ بُتھۍ پھِرِ دیٖنس، تِم گٔے نہٕ بُتھۍ پھِرِ ایٖمانس، تِمو ترٛوو نہٕ پنُن ایٖمان۔ وما يصده ذلك عن دينه۔ تِمو ترٛوو نہٕ امہِ پتہٕ تہِ پنُن ایٖمان۔ مےٚ کٔرۍزیو معاف، میں یہاں جو بھی بولتا ہوں نا، کبھی میں کشمیری میں بھی بات کرتا ہوں، کٲشِر پٲٹھۍ بہٕ ونان، انشاءاللہ وہ قرآن کی آیت کا ترجمہ ہوتا ہے انشاءاللہ، البتہ طالب علم الفاظ منٛز۔ قرآنن دوٚپہس تہٕ ہوش کٔرۍ زِ، یُتھ نہٕ سابق عداوت کری آیندٕ سبب حق وننُک، ہیس تہٕ ہوش روزِ، خبردار روزِ۔ دٔپِتھ گوٚو، اگر مےٚ سۭتۍ ژےٚ از برونٛہہ 10 ؤری آسی اختلاف، ژےٚ اوسُے مےٚ سۭتۍ اختلاف، یہِ چھُ قرآن، از برونٛہہ 10 ؤری۔ ژےٚ تہٕ مےٚ اوس اختلاف از برونٛہہ 12 ؤری یا از برونٛہہ ؤری، مگر ؤری گژھنہٕ پتہٕ گوٚو مےٚ بیٚیِس نفرس سۭتۍ تہِ اختلاف، مگر امہِ ساتہٕ چھُس بہٕ حقس پٮ۪ٹھ۔ ژےٚ تہٕ مےٚ چھُنا آلریڈی اختلاف۔ قرآن چھُے دپان، ہیس تہٕ ہوش کٔرۍ زِ، یُتھ نہٕ سابق، یعنی سُہ عداوت واپس نکھٕ والنہٕ کِس بُنیادس پٮ۪ٹھ اَپزِس آسٮ۪کھ دِوان ساتھ۔ اے درخواست کرن والے، اَتھ چھُ ایمان۔ کبھی آپ کا دشمن بھی حق پر ہو سکتا ہے۔ یُتھ نہٕ پرٛٲنۍ دشمنی کڑنہٕ خٲطرٕ تَمہِ ساتہٕ حقس کھسکھ بوٗٹھ کٔڑِتھ لتہٕ مۄنجہِ۔ یِمو ترٛوو نہٕ تَمہِ پتہٕ تہِ ایمان۔ اللہ تعالیٰ سُنٛد قسم، قسم ہاوان پروردگار سُنٛد، محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ فرماکھ، "ليتمن هذا الأمر حتى يصير الراكب من صنعاء إلى حضرموت لا يخاف إلا الله۔" اسہِ مۄکلیو خۄداے سُنٛد خوفٕے۔ صحابن فرمووُکھ، اللہ تعالیٰ واتناو یتھ اسلامس، یتھ کمالس تام۔ وادی صنعان پٮ۪ٹھ نیرِ نفر، حضرموتس تام کرِ سُہ سفر۔ کٕہٕنۍ خوف آسٮ۪س نہٕ، لا يخاف إلا الله، بغٲر اللہ تعالیٰ سُنٛد خوف۔ یہِ خوف ییٚلہِ اسہِ روزِ نا انفرٲدی زندگی منٛز، بہار یی۔ اسہِ روٗد جلوتس منٛز خوف، مگر خلوتس منٛز چھُنہٕ اسہِ کینٛہہ۔ اسہِ روٗد اجتماعیتس منٛز خوفِ خدا، مگر انفرادیتس منٛز گٔے أسۍ بے لگام۔ سیرت ہمیں یہی دعوت کر رہی ہے، سیرت ہم سے یہی تقاضا کر رہی ہے۔ ژٕ گژھکھ آسُن خدایس کھوژن وول، ییٚتٮ۪ن آسکھ تہٕ تتٮ۪ن۔ نبی اوسُے نہٕ بدلہٕ ہٮ۪وان، صلی اللہ علیہ وسلم۔ نبی اوس نہٕ بدلہٕ ہٮ۪وان کینٛہہ۔ فرموس، لا يخاف، کٕہٕنۍ خوف آسہِ نہٕ سوال کرن والہِ، إلا الله، بس آسٮ۪س خوف حضرت رب العالمین سُنٛد۔ ابو ہریرہ دپان، ییٚلہِ یہِ سوال اسہِ کوٚر، مشرکن کٔرِو بد دعا، تَلہٕ حض بد دعا کٔرۍتو مشرکن، بد دعا دٔپِتھ گوٚو، اللہ تعالیٰ ہس ؤنِو، یِم کرُکھ پننہِ رحمت نِش دوٗر۔ نبی اکرم صلی اللہ علیہ وسلم چھُ وٕچھان رویہِ مبارکس، یِمن صحابن پننہِ رویہِ پُر انوار سۭتۍ تھلہِ تھلہِ۔ قال إني لم أبعث لعانا۔ اے سوال کرن والے، بہٕ نہ سا چھُسے آمُت لعنت کرنہٕ خٲطرٕ۔ لعنت کرنہِ چھُنہٕ آمُت محمد رسول اللہ صلی اللہ علیہ وسلم، بد دعا کرنہٕ خٲطرٕ چھُس نہٕ آمُت۔ وإنما بعثت رحمة۔ دٔپِتھ گوٚو، فبما رحمة من الله۔ یہِ حض چھے خداے سٕنٛز خاص رحمت، یہِ حض چھے رۄب سُنٛد کرم یا رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ حض بنووُکھ عرشہِ وٲلۍ رحمتٕے رحمت، رحمتٕے رحمت۔ وإنما بعثت رحمة۔ یِم چھِ مسلمٕکۍ الفاظ، ہُم چھِ ابو داودٕکۍ الفاظ۔ اے سوال کرن والے، بہٕ آوُس نہٕ لعنت کرنہٕ خٲطرٕ کائناتس سوزنہٕ، بلکہِ بہٕ آس سوزنہٕ لوٗکن کُن حضرت رب العالمین سٕنٛدِ طرفہٕ رحمتٕے رحمت۔ پننٮ۪ن تہِ تہٕ پراین تہِ۔ پانٛژھ حدیث مبارک چھِ یِم، یُس بہٕ اکھ پرٕ۔ اور اکثر مفسرین کرامو چھِ یِم ترجمس منٛز بیان کٔرمٕتۍ، تفسیرس منٛز۔ یہِ چھُ مسند احمدُک حدیث مبارک، امام احمد بن حنبل رحمۃ اللہ علیہ کرن بیان۔ فرمان، قال سمعت جندب بن سفیان۔ جندب ابن سفیان رضی اللہ تعالیٰ عنہ چھُ صحابہ صٲب۔ یہِ کرن بیان، دپان، قال اشتکى رسول اللہ۔ اکہِ دۄہ گٔے بیمار محمد رسول اللہ، تکلیف کوٚرُن۔ تکلیف چھُ کران عبدس، معبودس نہٕ کینٛہہ۔ بیمار گژھِ بشر، عرش وول نہٕ کینٛہہ۔ دپان، اشتکى رسول اللہ۔ بیمار گٔے، تکلیف کوٚرُن حضرت پیغمبر کریمن صلی اللہ تعالیٰ علیہ وسلم۔ یہِ چھُ اَمیُک شرح۔ فلم یقم لیلتین او ثلاثا۔ ییٚلہِ بیمار گٔے، طبیعت گٔے ناساز، دۄن ترٛٮ۪ن رٲژن ؤتھۍ نہٕ قیام اللیل کرنہٕ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم کینٛہہ۔ کٲشِر پٲٹھۍ، زمیٖندار پٲٹھۍ چھُس بہٕ ترجمہٕ کران۔ فجاءت امرأة، دٔپِتھ گوٚو خاتوٗنہ اکھ چھِ محلس منٛز زاگہِ ٲسمٕژ روزان۔ خاتوٗنہ اکھ چھِ زاگہِ ٲسمٕژ روزان، یہِ ٲسمٕژ موٗمٮ۪نٛٹ وٕچھان۔ مُخبِر حض ٲسمٕژ، بے ضمیٖر۔ یہِ ٲسمٕژ موٗمٮ۪نٛٹ وٕچھان رسوٗلِ خۄدایہِ سٕنٛز صلی اللہ علیہ وسلم۔ بے ضمیٖر ٲسمٕژ راتس آسان زاگہِ۔ کیٛاہ کرن محمد رسول اللہ صلی اللہ علیہ وسلم؟ مگر یہِ چھُ نبوتُک ابتدٲیی دور، شروعُک دور۔ ییٚلہِ زٕ ترٛےٚ دۄہ گٔے، أمِس خاتوٗنہِ گوٚو شک، آز چھِنہٕ راتھ کیُتھ قیام کرنہٕ خٲطرٕ تشریف تُلنٕے محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز چھِنہٕ رٲژ کیُتھ وۄتھٲنی حضرت پیغمبر اکرم صلی اللہ تعالیٰ علیہ وسلم۔ ییٚلہِ یہِ دۄن ترٛٮ۪ن دۄہن روٗز، دۄن ترٛٮ۪ن دۄہن روٗز زاگہِ، ترٛیٚیمہِ دۄہہِ گٔیہِ فقالت، ترٛیٚیمہِ دۄہہِ دِژٕن کرٛٮ۪کھا ژُوٲتِس پٮ۪ٹھ، مگر مُخٲطِب گٔیہِ سٲنِس رسوٗلِ کریٖمس صلی اللہ علیہ وسلم۔ آلو کوٚرُن، دوٚپُن، یا محمد، انی لا ارجو ان یکون، نعوذ باللہ، العیاذ باللہ، شیطانک قد ترکک۔ صابر پیغمبر محمد رسول اللہ، صابر پیغمبر حضرت پیغمبر اکرم صلی اللہ علیہ وسلم۔ والضحیٰ رویس، واللیل مویس۔ اہن حض، لڑٲے ما کرِ ہنس محمد رسول اللہ صلی اللہ علیہ وسلم۔ والضحیٰ رویس، واللیل مویس۔ چھِ تعریف ییٚمہِ در قرآن اللہ اللہ۔ نوٗرِ جبیٖن گوٚو وٕچھان ییٚلہِ سُہ جابر۔ أمِس بے ضمیٖر خاتوٗنس ہِشی کتھا۔ مگر ییٚلہِ جابر بن عبداللہن وٕچھ نا یہِ جبیٖنِ مبارک، نوٗرِ جبیٖن گوٚو وٕچھان ییٚلہِ سُہ جابر، چھِ داغ رون ممکن دپان اللہ اللہ، چھُ داغ زوٗنہِ دپان ممکن، مگر نبی سٕنٛدِس رویہِ مبارکس نہٕ کُنہِ قٕسمُک داغ۔ ییٚلہِ نبی ٲسۍ بے داغ، صحابہٕ تہِ ٲسۍ بے داغ، اولیاء کاملین حقیقی ولی خداے تہِ ٲسۍ بے داغ۔ مگر چرس چٮ۪ن وول نہٕ، نہ، نہ، نہ۔ سگریٹ چٮ۪ن وٲلۍ نہٕ کینٛہہ۔ ہا، ہا۔ راوی فرمان، أمۍ خاتوٗنہِ کوٚر آلو، دوٚپُن، یا محمد، انی لا ارجو ان یکون، نعوذ باللہ۔ نعوذ باللہ چھُنہٕ اَتٮ۪ن متنس منٛز لفظ، یہ میں کہتا ہوں تھوڑا احتیاط موٗجوٗب۔ شیطانک قد ترکک، اے محمد صلی اللہ علیہ وسلم، مےٚ حض باسان، ژٕ ترٛووُکھ نعوذ باللہ تٔمۍ شیطانن، یُس ژےٚ خبر ہٮ۪تھ اوسُے یِوان۔ توے چھُو نہٕ آز راتھ کِس تھوٚد وۄتھان۔ نہ، نہ، توے چھُو نہٕ تھوٚد وۄتھان۔ مےٚ حض باسان، تٔمۍ ترٛٲیوٕ تُہۍ، یَس سٕنٛز تُہۍ خبر ٲسوٕ دِوان۔ دٔپِس گوٚو، یُس مےٚ، تُہۍ ٲسِو دَپان، یُس مےٚ وحی ہٮ۪تھ چھُ یِوان، شاید ترٛٲیوٕ تٔمۍ تُہۍ۔ لم اراہ قربک منذ لیلتین او ثلاثا۔ مےٚ گٔے از زٕ ترٛےٚ رٲژ وٕچھان، تُہۍ چھِو نہٕ روتلہِ وۄتھٲنی قیام اللیل کرنہٕ خٲطرٕ۔ تُہۍ نَے چھِو نہٕ دۄیو ترٛیٚیو رٲژو پٮ۪ٹھ وۄتھٲنی۔ شاید ترٛٲینو تٔمۍ تُہۍ، یَس سٕنٛدِ وحیُک تُہۍ دعویٰ ٲسِو کران۔ نعوذ باللہ من غضب اللہ۔ أمۍ کوٚر لفظِ شیطان لفظ منسوب، نعوذ باللہ، یا تہٕ جبریل امینس، نتہٕ پروردگار کریمس متعلق۔ مےٚ وٲتۍ از زٕ ترٛےٚ رٲژ وٕچھان، بہٕ ٲسٕس کَن دِتھ، مگر تُہۍ ؤتھِو نہٕ رٲژ کِس قیام کرنہٕ خٲطرٕ کینٛہہ۔ راوی کرن بیان، راوی چھُ جندب بن سفیان رضی اللہ تعالیٰ عنہ۔ دپان، کینٛہہ دیُتُس نہٕ جواب رسول کریمو صلی اللہ علیہ وسلم۔ ہنا گوٚو کینٛہہ، راتھ گیا یا امی دۄہ کالہٕ گوٚوا اعلان۔ فانزل اللہ عز وجل والضحى واللیل اذا سجى ما ما ودعك ربك وما قلى۔ ذہن اوس مےٚ ونان، یہِ چھُ بڑٕ وضاحت طلب مسلہٕ۔ وُنہِ نَے نمازٕے، وُنہِ نَے معراجی، وُنہِ ابتدٲیی دور۔ مےٚ وَن، یہِ کیٛاہ وَنان ییٚتٮ۪ن؟ یہِ حظ حدیث مبارک۔ أمہِ خاتوٗنہِ دوٚپ، مےٚ وُچھمو نہٕ تُہۍ دۄیو ترٛیٚیو رٲژو پٮ۪ٹھٕ وۄتھٲنی قیام اللیل کرنہٕ خٲطرَے۔ کٔشیٖرِ منٛز چھُ أتھۍ مسلس پٮ۪ٹھ لڑٲے۔ کٔشیٖرِ منٛز چھےٚ أتھۍ مسلس پٮ۪ٹھ لڑٲے۔ راوی فرماوان، ہنا گوٚو کینٛہہ ٹایم، راوی کران بیان، تلاوت کٔر حضرت رسول کریمو صلی اللہ علیہ وسلم۔ اے صحابو، عرش مجیدٕکۍ آنگن سوز جبریل، والضحى واللیل اذا سجى۔ قسم چھُ مےٚ چاشتہٕ کہِ وقتُک، یُس روشن آسان آفتاب کہِ کھسنہٕ سۭتۍ، واللیل اذا سجى۔ بیٚیہِ چھُ قسم رٲژ ہُنٛد، ییٚمہِ ساتہٕ تَمِچ انہِ گٹ چھےٚ پوٗرٕ سپدان۔ یعنی آفتاب کھسنہٕ پتے، چاشتُک وقت، یتھ منٛز تُہۍ مومن زٕ رکعت چھِو توتہِ کم سے کم پران۔ فجرٕ پتہٕ زٕ رکعت چھِو توتہِ کم سے کم پران۔ چاشت کہِ وقتُک قسم ہاوان حضرت رب العالمین۔ پتہٕ کران أمِس خاتوٗنہِ ذلیل و خوار، ما ودعك ربك وما قلى۔ تُہۍ نہ حظ ترٛٲیوٕ نہٕ پنٕنۍ پروردگارن۔ تُہۍ نہ حظ ترٛٲیوٕ نہٕ پنٕنۍ پروردگارن، بیٚیہِ کٔر نہٕ تۄہہِ سۭتۍ کُنہِ قٕسمٕچ دُشمنی رب العالمینن، یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس خاتوٗنہِ دِیِو منہ توٚڑ جواب۔ دَپُس، عرشِ مجیدُک آگہٕ گوٚو مہربان۔ راوی فرماوان، کۭتیاہ خۄش ٲسۍ ییٚمہِ ساتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ کرو أسۍ رٲوی مبارکٕچ امہِ وقتٕچ کیفیت بیان؟ تہِ پرٛژھ تہٕ شیخ عبدالقادر جیلانیس رحمت اللہ علیہ، تہِ پرٛژھ تہٕ شیخ عبدالقادر جیلانیس، یُس مےٚ پنُن پیٖر چھُ مونمُت۔ ژٕ چھُکھ ہن اوٚڑُے مانان۔ ژٕ چھُکھ دپان، پیٖر چھُے مےٚ محمد رسول، یہِ حظ یہِ شیخ عبدالقادر جیلانی، مگر امام چھُے نہٕ مےٚ ابو عبدالقادر جیلانی کینٛہہ۔ بہٕ چھُسن مانان وقتُک امام تہِ عبدالقادر جیلانی، پیرانہِ پیر تہِ مانان عبدالقادر جیلانی رحمت اللہ علیہ۔ ییٚلہِ تِمو یہِ آیت مبارک پٔر نا، تِمو کوٚرُس شرح، دوٚپُن، افلم شموس اولنا و سیدنا۔ عبدالقادر جیلانی رحمت اللہ علیہ نبی کے بعد، صحابہ کے بعد، تابعیوں کے بعد، تبع تابعیوں کے بعد میرا پیر بھی ہے اور میرا امام بھی ہے، الحمدللہ۔ ہاں، ییٚتٮ۪ن تہِ کِتابن منٛز تحقیق کہِ اعتبار مسلہٕ سُہ تِمو بیان کوٚرمُت آسہِ، یُس نہٕ تحقیق تلہٕ نیرِ، تمہِ پتہٕ تہِ چھُسن بہٕ عٲلم مانان شیخ عبدالقادر جیلانی پننہِ کلُک تاج رحمت اللہ علیہ۔ دوٚپُن، افلم شموس اولنا و سیدنا عبدا علی افق العلی لا تغرب۔ مگر کباب کھٮ۪مہٕ نہٕ بہٕ أمۍ سٕنٛدِس ناوس پٮ۪ٹھ۔ نہ، نہ، سۄ بے ادبی کرٕ نہٕ بہٕ۔ شیخ آسہِ فاقے، شیخ نور الدین کھیٚیہِ یِہنٛدِ ززُر، مولوی صٲب کھیٚیہِ تٔمۍ سٕنٛدِس ناوس پٮ۪ٹھ گۄشتاب۔ یہِ گوٚو استحصال، یہِ گوٚو استحصال، یہِ گوٚو ؤلین سۭتۍ استحصال، رحمت اللہ علیہ۔ حضرت عثمان رضی اللہ تعالیٰ عنہ سُنٛد نیٚچُو آو اَکہِ دۄہ، یِہوٚے چھُ پننہِ نانہِ دپان، دپان چھُس، دادی جان، مےٚ وَن تہٕ ژےٚ وُچھُتھ محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ وَن تہٕ کیُتھ لوٚگُتھ؟ شُرۍ تہِ وٕچھ کَمہِ آیہِ ٲسمٕتۍ سوال کران، اور ماجہِ تہِ وٕچھتکھ شُرٮ۪ن کیٛاہ آسمت چھِ سبق ہیٚچھناوان۔ ماجن تہِ ذمہٕ دٲری، مالٮ۪ن تہِ ذمہٕ دٲری۔ یہِ بچہٕ آو پننہِ نانی جانس، دوٚپنس، نانی جان، مےٚ وَن تہٕ کیُتھ لوٚبُتھ محمد رسول اللہ؟ ژےٚ کٔرٕے رۄبن یٲری، ژےٚ گٔیے زیارت رویہِ مبارکٕچ، ژےٚ گٔیے زیارت رویہِ مبارکٕچ۔ یہِ چھُ حضرت عثمان غنی ذُنورین، ذُنورین سُنٛد نیٚچُو۔ یہِ چھُ حضرت عثمان غنی سُنٛد نیٚچُو پننہِ نانہِ سوال کران۔ روضہ انور تہِ چھُ أتی، وُنہِ چھِ کٔژ تام ؤری گٔمٕتۍ انتقالِ پُرملال کٔرمٕتِس۔ دوٚپنس، گوٚبریا، ما رأیت النبی؟ نانی جان، مےٚ وَن تہٕ کیُتھ لوٚبُتھ محمد رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپنس، گوٚبریا، مےٚ باسیٛاو محمد رسول اللہ صلی اللہ علیہ وسلم ہُنٛد روے مبارک زن تہٕ کھسوُن آفتاب۔ یہِ ووٚن عبدالقادر جیلانین، دوٚپُن، أبداً علی أفق العلیٰ لا تغرب۔ دٔپِتھ گوٚو، یِم تہِ از تام نبوتٕکۍ آفتاب طلوع گٔے، طلوع تہِ گٔے، غروب تہِ سپدیاے۔ موسیٰ آئے بھی اور چلے بھی گئے، عیسیٰ آئے بھی اور چلے بھی جائیں گے۔ مگر اکُے آفتابِ ماہتاب چھُ سُہ یُس طلوع گوٚو، غروب سپدِ نہٕ زانٛہہ۔ ما ودعک ربک وما قلی، معنی گژھِ نہٕ اتٮ۪ن چینج۔ تقرأ بالتشدید والتخفیف بمعنی واحد۔ دٔپِتھ گوٚو، ما ترکک ربک، وقال ابن عباس، ما ترکک وما ابغضک۔ اے ٹاٹھہِ نبی، نہ ترٛووُکھ ژٕ خۄدایَن، نہ گٔے ژےٚ رۄب ناراض۔ ناراض گوٚو پٲمہٕ دِنہٕ والٮ۪ن، ناراض گوٚو ابتر ونن والٮ۪ن، ناراض گوٚو راتس کم دِنہٕ والٮ۪ن، ناراض گوٚو راتس حقس خلاف پنٕنۍ أچھ مُژراون والٮ۪ن، ناراض گوٚو تِمن یِمو حقس خلاف پنُن قدم تُل باطلس سادنہٕ خٲطرے۔ اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، ژےٚ نہ حض گوٚوُے نہٕ ناراض پروردگار۔ اتھ چھِ عربیس منٛز ونان لحنِ جلی، لحنِ جلی، لحنِ خفی۔ لحنِ خفی تو کسی حد تک چل سکتا ہے، گژھٕنۍ تہٕ گژھِ نہٕ عصرِ حاضرس منٛز کینٛہہ۔ لحنِ جلی یۄس امامس گژھِ، تٔمِس پزِ پنٕنۍ پان پتھ کھالُن، صفس منٛز کرُن کھڑا، الگ پٔرِن، الگ پٔرِن، الگ پٔرِن، مگر باقین ہٕنٛز نماز مہ کٔرِن برباد۔ ولا یخاف بجائے ولا یخوف۔ خاف کی جگہ پر خوف لگا دیا۔ نہ خاف کا معنی پتہ ہے، نہ خوف کا معنی پتہ ہے۔ لحنِ جلی، لحنِ جلیُک مرتکب سپدن سۭتۍ چھےٚ نماز باطل سپدان۔ ییٚتہِ کتہِ چھِ ونان؟ ییٚتہِ چھِنہٕ ونان۔ ییٚتہِ چھِ وۄنۍ بہرٲنی مولوی صٲب۔ کیازِ؟ دپان اگر امام صٲب ناراض گوٚوُم صُبحس، یا تہٕ کھیٚینم تنخواہ، نتہٕ تہٕ والنم خۄطبہٕ ہیٚرِ پٮ۪ٹھٕ۔ دیٖنس تھووُن نٮ۪ٹھٲنا، پٮ۪ٹھٕ کوٚرُن، فبما رحمة من الله لنت لهم ولو كنت فظا غليظ القلب لانفضوا من حولك۔ فاعتبروا يا أولي الأبصار۔